وُچھان کٲم کَرِ تٔمِس کَرِ اللہ تعالیٰ برکت اہن حظ ضروٗری یِم مان ژٕ واریاہ کانٛدر وانٛد چھِ تِم گٔے شہرس منٛز چھِ بارہمولاہس منٛز چھِ سوپرس منٛز چھِ تِم گٔے بنٛد واریاہ کانٛدر دُکان گٔے بنٛد بِلکُل واریاہ کانٛدر دُکان گٔے بنٛد کیازِ کہِ یِم چھِنہٕ آسان دِوان دِلچسپی یِم چھِنہٕ یژھان یہِ کانٛہہ کٲم کَرٕنۍ کِہیٖنۍ یِم چھِ وَنان اَمہِ سۭتۍ صحت گژھان خراب اَسہِ تہِ گٔے لگ بگ مےٚ تہِ گٔے 8-10 ؤری کٲم کران کانٛدر کٲم مےٚ گوٚو نہٕ کِہیٖنۍ اَسہِ گوٚو نہٕ أسۍ اللہ تعالیٰ تھٲیِو صحت سلامت یُس دِلچسپی سان کَرِ کٲم اللہ تعالیٰ کَرِ برکت یہِ چھِ واریاہ کانٛدر لڑکہٕ یِمو یِم جدری پدری ٲسۍ اَمہِ کارٕکۍ تِم چھِ وٕنکیٚنَس ریڈن پٮ۪ٹھ میوٕ کٕنان تِم چھِ بدل کینٛہہ بِزنِس کران تِم چھِنہٕ یَتھ کامہِ سۭتۍ دِوان دِلچسپی ٲس کِہیٖنۍ اسلام علیکُم ناظریٖن یہِ چھُ پروگرام دا کشمیٖر آز چھِ أسۍ آمٕتۍ چھان خان سی روڈ سوپور ییٚتٮ۪ن ٲسِو تُہۍ وٕچھان یہِ چھِ کانٛدر دُکان ییٚتٮ۪ن چھِ عبدالمجیٖد باغوان یِم پٔتمیو 50 ؤریو پٮ۪ٹھ یَتھ کارَس سۭتۍ تہِ چھِ وابستہٕ اِہُنٛد باب صٲب تہِ اوس یَتھ کارَس سۭتۍ وابستہٕ أمِس چھِ وٕنکیٚنَس فرزَن زٕ جاوید صٲب بیٚیہِ چھِ بیٛاکھ بَرادَر یِم تہِ چھِ ییٚتھی کارَس سۭتۍ وابستہٕ تہٕ آز کَرو أسۍ یِمنٕے سۭتۍ کَتھ کہِ حالٕے چھُو تُہۍ وٕچھان واریاہ کانٛدر دُکان چھِ کٔشیٖرِ منٛز تِم یِم بنٛد گٔے یِم نہٕ یَژھٲنی چھِ یہِ کار کَرُن تہٕ پٔکِو أسۍ کَرو عبدالمجیٖد باغوانَس سۭتۍ کَتھ السلام علیکُم ٹھیٖک پٲٹھۍ شُکُر شُکُر رۄبَس ییٚتٮ۪ن چھُ عبدالمجیٖد باغوان صٲب یِم پٔتمیو لگ بگ تقریٖباً ژۄداہ ؤریو پٮ۪ٹھ 35 ؤری حظ گژھن لگ بگ 35 ؤری گوٚو تۄہہِ یَتھٕے کارَس یَتھ کارَس اچھا وٕچھو تۄہہِ فرزَن زٕ یِم تہِ چھِ ییٚتھی کارَس اہن حظ آ مےٚ ؤنۍ تو حظ تُہۍ یہِ أزِچ یُس نٔو جَنریشَن چھِ تِم چھِنہٕ یَژھان یہِ کار کَرُن کینٛہہ بیسِک وجہ کیٛاہ گوٚو اَمیُک حظ تۄہہِ چھُو مگر فرزَن زٕ وٕنکیٚنَس یِم چھِ یَتھ کارَس سۭتۍ وابستہٕ تہٕ واریاہ کانٛدر دُکان چھِ تِم یِم بنٛد گٔے کٔشیٖرِ منٛز حقیٖقت کیٛاہ ریٖزَن اوس یِموٕے ہٮ۪کان چھِنہٕ أڑۍ چھِنہٕ نٔو جَنریشَن وٕنکیٚنَس اَکھ سۭتۍ ہٮ۪کان زیادٕ دِلچَسپی دِتھ کِہیٖنۍ نہٕ یِم چھِ وَنان گَرا یہِ چھُ دُہ گژھان یَتھ گَرا چھِ صحت خراب گژھان مگر اَسہِ ووت تقریٖباً 40 ؤری وٲتۍ مےٚ تہِ کٲم یَتھ سۭتۍ کَران مےٚ ووت نہٕ مےٚ وٕچھ نہٕ حِساب کِتاب زَن کٕہٕنۍ زٕہٕنۍ وٕچھ نہٕ مےٚ یہِ بہٕ روٗدُس بِلکُل جِناب فِٹ میٛٲنۍ بَچَن تہِ گٔیے 15-20 ؤری لگ بگ 15 ؤری آسَن یِمَن تہِ 10 ؤری گٔمٕتۍ یِتھٕے کارَس سۭتۍ روڈ چھُ صاف آسان بِلکُل روڈ جِناب روڈ چھِ آسان سٲنۍ مشہوٗر مشہوٗر آسان روڈ زیادٕ چھِ ماسہِ منٛز آسان بیٖڈ مِٹیٖریَلَس پٮ۪ٹھ مِٹیٖریَلَس دارمدار مِٹیٖریَل صاف آسہِ صاف آسہِ ژوٚٹ آسہِ صاف خٔریٖدار چھِ یِوان پانَے پَتہٕ کوتاہ تہِ پرٛوڈَکٹ آسہِ بیٚیہِ تِم چھِ بیٚیہِ تہِ یِوان خٔریٖدار دَپان اَسہِ حظ گژھِ یِہوٚے پرٛوڈَکٹ آسُن بَناو ییٚمہِ ساتہٕ دِلچَس بِلکُل محنت لَگان آسہِ اَتھ کارَس سۭتۍ بِلکُل محنتہٕ وَرٲے چھُنہٕ کانٛہہ کارٕے جِناب محنتہٕ وَرٲے چھُنہٕ کانٛہہ کارٕے ییٚلہِ چٲنۍ بَچہِ چھِ کَران ییٚتٮ۪تھ محنت تیٚلے چھِ یِمَن لوٗکھ ژھانٛڈان بِلکُل حقیٖقت تۄہہِ چھِ تُہٕنٛز یوٗتھ حظ یِم وٕنکیٚنَس سٲنۍ نوجوان چھِ بے روزگار چھِ کار ٲسۍ کَران یہِ مگر ترٛووُکھ یَلہٕ تِمَن خٲطرٕ کیٛاہ میسیج چھِ تہٕ عوامَس خٲطرٕ کیٛاہ میسیج چھِ ؤنِو حظ یِم ٲسۍ گۄڈٕ کَران ٲسۍ پَنٕنِس کانٛدر کٲم ٲسۍ أسۍ کَران تِمو ترٛوو یہِ کار بہٕ چھُس اگر تِمَن یِہوٚے گُزٲرِش کَران تِم بٔرِنۍ پنٛنِس کارَس لول لول محبت تہٕ کار تہِ بَرٮ۪کھ پانَس واپَس لول محبت بیٚیہِ چھِ اسہِ گُزٲرِش عوام الناسَس اَکھ اگر اَسہِ کُنہِ جایہِ حال اَکھ بَنے کانٛہہ بوٚڑ پَہنَس وانہٕ أسۍ ترٛاوو تَتھ تَنٛدٕر زٕ ژور بَناوو تَتھ منٛز لاگو اگر کانٛہہ پَتہٕ وٮ۪ژھ اَسہِ نِش کٲم ہیٚچھُن تہِ یی نہٕ اَسہِ نِش وٕچھِن کٔرِن أسۍ ہیٚچھنٲیِو ہیٚچھناووکھ أسۍ چلو وٕچھِو حظ یِہوٚے مَسیج اگر سَمُن بوٚڑ پَہنَس حالا کُنہِ جایہِ بَنے بِلکُل یَتھ تَنٛدٕر زٕ ژور واتان منٛز کَنٹیکٹ اہن حظ ییٚتٮ۪ن چھِ جاوید صٲب تہٕ بہٕ کَرو أسۍ کَتھ جاوید صٲبَس سۭتۍ جاوید صٲب ؤنۍ تو حظ تۄہہِ کوٗتاہ ٹایم گوٚو یَتھ کارَس سۭتۍ اَسہِ حظ گٔے لگ بگ 8-10 ؤری مےٚ اَسہِ گٔے أسۍ چھِ جدری پدرِ حظ چھِ اَمہِ کارٕکۍ أسۍ جدری پدرِ آ تہٕ فادر تہِ تٔمۍ سُنٛد میون بٔڑب تہِ اوس ییٚتھی کارَس سۭتۍ أسۍ گٔے لگ بگ 50-60 ؤری جدری پدرِ أسۍ چھِ اَمِکی کارٕکۍ حظ أسۍ چھِ یَژھان وۄنۍ یِہوٚے تہٕ أسۍ چھِ بَناوان اَتھ کُلچہِ تہِ چھِ بَناوان أسۍ روٹ تہِ چھِ بَناوان ہر کانٛہہ ویرایٹی چھِ بَناوان أسۍ ییٚتٮ۪ن سَدَن تہٕ البتہ وٕچھ أسۍ ٲسۍ پُے آسان یِم چھِ وَنان نوٚو پوٗت اہن حظ آ یِم چھِ یَژھان مان ژٕ یِم یَتھ کارَس حظ چھِنہٕ یِم دِلچَسپی دِوان کِہیٖنۍ یِم چھِ وَنان صحت چھِ گژھان خراب دُہ چھِ یَتھ کارَس ہُہ چھِ یہِ چھِ أسۍ چھِ جدری پدری اَمہِ کی کار أسۍ چھِ شوق سان کٲم کَرِ تٔمِس کَرِ اللہ تعالیٰ برکت اہن حظ ضروٗری یِم مان ژٕ واریاہ کانٛدر وانٛد چھِ تِم گٔے شہرَس منٛز چھِ بارہمولاہَس منٛز چھِ سوپرَس منٛز چھِ تِم گٔے بنٛد واریاہ کانٛدر دُکان گٔے بنٛد بِلکُل واریاہ کانٛدر دُکان گٔے بنٛد کیٛازِکہِ یِم چھِنہٕ آسان دِوان دِلچَسپی یِم چھِنہٕ یَژھان یہِ کانٛہہ کٲم کَرٕنۍ
کہیں ہم چھو نہ ہمیشہ صحت گسا خراب اس گے لگ مے گے 8 10 وری کام کرا کاندر کام مے گو نہ کہیں اس گو نہ اللہ تعالی تھے صحت سلامت دلچسپی سان کر کام اللہ تعالی کر برکت اہن ضروری کچ چس ون کنے چوس جنریشن چھ ہم چھو نہ محنت ورے گسی اس روزگار ملن بل ہم کرن نہ محنت کہیں ہم کرن نہ محنت کہیں ہم گسی 200 روپے 100 یون میں خطر کیا میسج محنت چھ ہر کوئی کارس محنت چھ ہر کوئی کارس یل چھ صبح وقت سلے تیل زینک سر روپیہ دہ دہس چھ کن حقیقت یل چھ نیرک صبح کارس تیل انک سر روپیہ 100 سیر زین حقیقت حقیقت وہ اگر چھ گری سوچٹ مے سا گسی آسمانی وسن سہ وسہ نہ تالو ٹنگ مس وسن تالو ٹنگ چھ وسا کی اچھا وہ کیا سپیشل کس چوٹ چھ تہ اس تہ لوک چھنا زیادہ زیادہ چھ بنا سپیشل سر ڈیمانڈ زیادہ روٹن اس روٹن اس روٹن اس زیادہ ڈیمانڈ چھ تہ کنان روٹ چھ اس کنا وریا اشن واتا کنی اس اشن کنی واتا مطلب آرڈر چھ آسان وریا آرڈر ہیکان کمپلیٹ آرڈر کرتھ نا نا کہیں اس کر خریدار جواب اچھا واتا کون کہیں کنے واتا فی الحال تھی ترے مل پتھر اہن آ ترے مل پتھر وہ لکٹ سپیس اک جائے رچا اک تھی سپیس کم وہ اگر تھی بڑ جائے آو تک ہوں تھی ایڈجسٹ تک ہوں ایڈجسٹ کر تک ہوں تندر زور ہوں تک لگ اگر باقی تھی ویسان اس نش کر تم تین یور تم تین ہچن یتن سدان یہ ہچن تم یہ اگر شوق آس بی اگر تھی میسیج کھانا دی یسان دین کہ مطلب اگر تھی کھانا دیو جائے اک بڑ حالہ گھو تھی آن تم خطر کرو تھی یم وچن ول ون تو اہن حضرت ونان یہ ونان اگر حال آسے امس تندر زور واتان ثور پانچ تندر واتان اس نیرے کھل ڈل واش بیت نس جگہ کم اچھا اچھا جگہ اس نس کم امس تندر پانچ زور واتان تر مزہ بی اگر ویسان جگہ اس نشن ہچن سہ این ہچن دین کا پنس کارس دلچسپی تم تھی کاندر لڑکے ہمو ام جدری پدری ام کارک تم ونکس ریڑن پہ میو کن تم بدل کی بزنس کر تم کام سی دلچسپی کہیں اچھا کاندر جدی پدری کار اس کاندرن ہند مگر تم لگ مزور کن تم ریڈس پہ کران اڑی کن آئٹم الگ الگ آئٹم مگر پن کار تروک یل روزگار پکان تھی ترین وین مل پتر شکر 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 خدا کن بچہ ٹھیک شکر شکر خدا کن نئی کیا کران یت کارس ہم ام سی صحت خراب اتھ صحت خراب چلو وہ کیا تہذ میسج اس ینگ جنریشن لڑکے وچان یت ویڈیوز تم کیا میسج تم یہ میسج تم تر محنت تم تین پنس کام سر دلچسپی پنس کاربار دلچسپی پتمو شیٹو ستو وریو پہ یت کارس ست وابستہ تو چلو دیو اجازت مے سی کیمرہ مین آر جی اقبال تو بہ گوس ایم ڈی وانی شکریہ